السلام علیکم بچو، آز پرناو بہٕ ژوٗرمہِ ہٕنٛدٮ۪ن بچن کٲشُر۔ ٹاپِک، اَمیُک سبقُک ناو چھُ سٕنزل۔ کیٛاہ چھُ سبقُک گوٚبرو ناو؟ سٕنزل۔ پٮ۪ٹھٕ کَنۍ چھِ کینٛہہ لفظ، رٮ۪تہٕ کول، دوٚر، پرٛزٕم، فضا، کمان تہٕ گاش۔ رٮ۪تہٕ کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پران۔ آسمانَس کھوٚت اَبُر، سۭتی لوگُن روٗد۔ دۄیو گٲنٛٹو پتہٕ کوٚرُن دوٚر۔ آفتاب درٛاو نوٚن۔ آسمانَس پٮ۪ٹھ گٔیہِ زیٖٹھ رنٛگہٕ دار کمان پٲدٕ۔ سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگہٕ دار کمان وٕچھنہِ۔ واپس یِتھ ووٚنُکھ ماشٹر جِیَن۔ گوٚبریو، دَپان رٮ۪تہٕ کول اوس۔ شُرۍ ٲسۍ پران سبق۔ چھُنا گوٚبرا کلاسن منٛز، کلاس روٗم کیٛاہ گوٚو؟ ییٚتہِ کلاسن منٛز أسۍ چھِنا بچہِ پران، دَپان بچہِ ٲسۍ سٲری کلاسس منٛز سبق پران۔ أتھی سۭتۍ کھولُن آسمانس اَبُر۔ کیٛاہ کھولُن گوٚبرو؟ آسمانس کھولُن اَبُر۔ ییٚلہِ اَبُر کھولُن، پتہٕ وولُن سۭتی لوگنس روٗد۔ کیٛاہ لوگنس؟ سۭتی پیوس روٗد۔ گوٚبرو، دَپان دۄیو گٲنٛٹو پتہٕ کوٚرُن دوٚر۔ کیٛاہ کوٚرُن؟ دۄیو گٲنٛٹو پٮ۪ٹھ کوٚرُن، 2 گٲنٛٹہٕ گٔے، اَمہِ پتہٕ کوٚرُن دوٚر۔ یُتھُے دوٚر کوٚرُن، آفتاب درٛاو بیٚیہِ نٮ۪بر اَمہِ اَبرٕ تَل۔ ییٚلہِ نَب گوٚو صاف، أسۍ چھِنا وٕچھان، ییٚلہِ اَبُر چھُ آسان، پتہٕ چھُ یہِ منٛزٕ تاپھ کران، پتہٕ چھُنا نیران اچانک آفتاب نٮ۪بر، تِتھَے پٲٹھۍ درٛاو نٮ۪بر۔ دَپان آسمانَس پٮ۪ٹھ گٔے زیٖٹھ رنٛگہٕ دار کمان اکھ پٲدٕ۔ دَپان زیٖٹھ أکِس چھُ ہٲیِتھ ییٚتٮ۪تھ أکِس زیٖٹھ کمان اکھ گٔے آسمانَس پٮ۪ٹھ پٲدٕ۔ شُرٮ۪و کیٛاہ کوٚر؟ تُہۍ چھِو نا یُتھُے نیٚبرٕ کانٛہہ وٕچھُن، تُہۍ چھِو نا دور ژھٕنان نٮ۪بر؟ یِتھَے کٔنۍ کٔر کٲم، بَچو کٔر کٲم، یِمو ژھٕنۍ دور نٮ۪بر۔ کیٛازِ ژھٕنِکھ دور نٮ۪بر؟ اکھ چھُ، کٲنٛسہِ آسہِ نظر پیٚمٕژ، دوٚپنکھ، آسمانَس پٮ۪ٹھ کیٛاہ یہِ؟ تہٕ سٲری شُرۍ درٛاے نٮ۪بر وٕچھنہِ۔ اَتہِ کیٛاہ وٕچھُکھ گوٚبریو؟ اَتہِ وٕچھُکھ اکھ خوٗبصوٗرت تہٕ رنٛگہٕ دار اکھ کمانہ۔ کَتھ پٮ۪ٹھ وٕچھکھ؟ یِمو وٕچھ آسمانَس پٮ۪ٹھ۔ کیٛاہ وٕچھکھ؟ آسمانَس پٮ۪ٹھ وٕچھکھ زیٖٹھ کمانہ اکھ۔ اَتھ وٕچھکھ واریاہ رنٛگ، یہِ رنٛگہٕ دار۔ یِم گٔے پریشان۔ یِمو سوٗنٛچ، یہِ کیٛاہ چھُ؟ یِم آے واپس۔ ییٚلہِ یِم واپس آے گوٚبریو، پتہٕ ژاے یِم پانہٕ پننٮ۪ن کلاسن منٛز۔ یِم ژاے پننٮ۪ن کلاسن منٛز۔ پتہٕ کیٛاہ کوٚرُکھ؟ اَتہِ پانہٕ پننٮ۪ن کلاسن منٛز ژاے بچہِ۔ پرٛٮ۪تھ کانٛہہ چھُ پانہٕ پننٮ۪ن کلاسن منٛز ماشٹر جِیَن پرٛژھان۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔